حضرت فضل علی قریشی رحمۃ اللہ علیہ، طوفانی بزرگ، زبردست۔ ہاے ہاے۔ بہرحال، تِمو فرمو، مےٚ ہسا وُچھ خوابس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، ییٚلہِ ضرب اوس نا لگان، اللہ، ییٚتہِ برونٛٹھ کَنہِ ٲسۍ تٔمِس گژھان سٲری ڈُلہٕ۔ اَکہِ دۄہ گٔے زٕ شخص تٔمِس امتحان کرنہِ۔ امتحان نہٕ، اصل اوس تِمو مُدرِس نیوٗمُت پننِس علاقس منٛز دِلہِ پٮ۪ٹھ، مدرسہ امینیہ پٮ۪ٹھ۔ تہٕ پتہٕ گٔے یِم زٕ شخص اننہِ، تِم تہِ ٲسۍ زبردست تھدِ پایِکۍ۔ مفتی کفایت اللہ صٲب رحمۃ اللہ علیہ اور حضرت مولانا سید عطا اللہ شاہ بخاری رحمۃ اللہ علیہ، یہِ چھِ تِم پانے فرماوان۔ فرمووُکھ، أسۍ گٔے أمِس سمکھٕنہِ خانقاہس منٛز۔ کوٚت؟ خانقاہس منٛز، مسکیٖن پوٗر۔ گٔے أسۍ تور تہٕ اَتہِ ییٚلہِ خانقاہس منٛز ییٚلہِ أسۍ وٲتۍ، دوٚپ ہے، أمۍ چھُ نیوٗمُت أمۍ نفرن سون یہِ مُدرِس یوٗتاہ قۭمتی، یہِ نیوٗن پانس نِش۔ نظر ترٛاوان، سُہ گوٚو تٔمۍ سٕے سۭتۍ، ہُتہِ دیُتُن استعفیٰ۔ دوٚپُن، یِم گٔے زبردست جلالس منٛز۔ پیٖر کتہِ چھُو؟ کیٛاہ؟ اَتہِ وٕچھِن أڑۍ مراقبس منٛز، أڑۍ ذِکِر کران، أڑۍ تسبیح پھِران، أڑۍ نٮ۪ماز پران، تلاوت کران۔ تِمو دوٚپُس، داند لاگان۔ کیٛاہ؟ داند لاگان؟ اہن حض، آ۔ یِم ییٚلہِ گٔے تہٕ وٕچھُکھ داند لاگان۔ حضرت سید عطا اللہ شاہ بخاری چھُ فرماوان کہِ ییٚلہِ أمِس نزدیٖک وٕچھ تہٕ أمۍ ترٛٲے داند یَلہٕ۔ کیٛاہ؟ داند ترٛٲیِن یَلہٕ۔ داند چھُ پَکان پانَے۔ کیٛاہ چھُ پَکان؟ پانَے چھُ پَکان داند۔ مےٚ دوٚپ أنٛدٕرۍ کِنۍ، تہٕ بوٚڑ جادوٗگرٕے چھُ یہِ، کیٛاہ چھُ؟ یہِ چھُ زبردست۔ بس، ییٚلہِ أسۍ نزدیٖک وٲتۍ، مُصافہ کوٚرُن، دوٚپُن، "آپ عطا اللہ شاہ بخاری ہیں؟ جادوگر کو تم ٹھیک کرنے آئے ہو؟ آپ مفتی کفایت اللہ صاحب دہلوی ہیں؟ ہاں، جادوگر کے پاس آئے ہو؟" اَمہِ پتہٕ سُہ کٔرٕن کٲم، أمۍ لوٚگُس ضرب اکھ، کیٛاہ؟ اللہ! مےٚ تہِ پیٚیہِ نہٕ زورٕ زورٕ وٕنہِ کینٛہہ۔ وارٕ اللہ! تہٕ فرماوان چھِ، أسۍ پیٚیہِ دۄشوے پتھر، کیٛاہ پیٚیہِ؟ أسۍ چھِ کران اللہ، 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 ڈُلہٕ گٔے چھِ دِوان أسۍ أتھۍ میٚژِ پٮ۪ٹھ۔ ییٚلہِ ہوش آو، اَسہِ باسے میٚژ تہِ چھِ کران اللہ، اللہ۔ یہِ اوس پانے کران۔ اچھا، ہُمن دوٚپُکھ، "تۄہہِ کیٛاہ گوٚو؟ تُہُنٛد پیٖر چھُ کران یہِ ہسا یہِ زٔمیٖندٲری۔" کیٛاہ کران؟ زٔمیٖندٲری کران تُہُنٛد پیٖر۔ تہٕ تُہۍ کیٛازِ نہٕ؟ دوٚپُس، "پیٖر چھُنہٕ مانان کینٛہہ۔" کیٛاہ؟ سُہ اوس وَنان مُریٖدن، "فقیٖرو۔" کیٛاہ؟ ژۄچہِ اوس اَنان پانے بَنٲوِتھ، پَتہٕ اوس تھاوان برونٛٹھ کَنہِ گوڈ پھوٚل تہٕ ژوٚٹ، نانہٕ کباب نہٕ کینٛہہ۔ پَتہٕ اوس یہِ وَنان، "فقیٖرو۔" کیٛاہ؟ ہتا داند چھِم لٲگۍمٕتۍ باوضوٗ اوسُس تَمہِ ساتہٕ۔ بیول ووٚوُم تَمہِ ساتہٕ تہِ اوسُس باوضوٗ۔ اور ییٚلہِ لوٗنُم تَمہِ ساتہٕ تہِ اوسُس باوضوٗ۔ ییٚلہِ پَتہٕ چھوٚمبُم تَمہِ ساتہٕ تہِ باوضوٗ۔ ییٚلہِ پِشُم اَتھ گرٛٹنہِ پٮ۪ٹھ، پانَے اوس پِشان، تَمہِ ساتہٕ اوس باوضوٗ۔ اوٹ موٚنٛڈُم تَمہِ ساتہٕ اوسُس باوضوٗ۔ اور خاندارنہِ اوسُس پِلناوُن تَمہِ ساتہٕ، سۄ ٲس بَناوُن ہُتھ پٮ۪ٹھ تَمہِ ساتہٕ باوضوٗ۔ کَلَس پٮ۪ٹھ أنِو ٹوٗکٕر یا کَژھَس تَل، وٕنکیٚس چھُس باوضوٗ۔ تۄہہِ برونٛٹھ کَنہِ ترٛایَم باوضوٗ۔ کاش فقیٖرو تم باوضوٗ کھاتے۔